Chandra.
مع صلى الله محمد كاشو حضرت میں حضور کو فرماوا میں قران بالکل اختصار ثانی حمد جی مکمل کر رب کی مصیبت آگ زبان بس صابن خن اصول معرفت مسئله كواني Yeah.
مشکل مسائل قیاس وچ مشکل گوک پرے شان ہوا İmam Hüseyin Aleyhisselatü Vesselam'ın maktabı yeşme alır.
أش برو ماج لدي تيدي السلام لي بابا تساري بسم الله الرحمن الرحيم أما يجيب المستعيذ الله أما يجيب تمن صحت ابدان عطا آمين تین چھ قومت ضرورت تین چھ ملت ضرورت بہترین عظیم خطیب عظیم حقیقتاً عالم دین اللہ تعالیٰ کرن تمن صحت ابدان عطا آمين بہ چھ بوزان عال من تہ دعا من کرو کیا کیاز یمس تہ مشہور گژھن آسان چھ یس تہ یژان چھ خود گوسس کن من مجرا یون سہ چھ فرسود پاٹ کران یتھ موبائلس فرسود پاٹ کیاز انسان چھ منشان ون یوے تیتھن علما ہن توہین کرو اختلاف ہیک اختلاف ہیک تہ تہ مہ تہ مگر علما دین ات پاٹ توہین کر یہ نہ مذہب اجازت دیوان نہ شعور اجازت دیوان نہ عقل اجازت دیوان نہ تربیت اجازت دیوان نہ علم اجازت دیوان ولے کہ بہ ون تم علماء ربانی ہن تہ ہیک نہ بہ ون کیاز علماء ربانی ہن چھ الگ مگر علماء دین چھ علماء چھ کیاز چھ اکثر بیشتر کہ یتہ چھ ممبر رسول ون اگر قابل کانہہ یی سہ کھسہ ممبر رسولس پہ اس تمس بڑ کیاز اچھ رسول اللہ صلی اللہ علیہ وآلہ وسلم سند تمام فرمودات یہ تمو ارشادات تمن اتباع کرت یمن چھ قدر تو بیئی عزت افزائی کران بیئی چھ حق تہ مے کور گوڑے یار اختلاف ہیکہ ٲسِتھ مے تہ علی محمدس تہ ہیکہ ٲسِتھ ذاکر صٲب أمس ہیکہ مے سۭتۍ ٲسِتھ وہ گو یہ کان ذاتی اختلاف آسان بہ ون تہ معمولی کا اس نمون آیت اللہ سیستانی اللہ تعالیٰ کرن تمن طول عمر عطا پن ٹوٹ شفیق رہبر موزم نمون تمن تہ کرن طول عمر عطا معمولی گاڈ نمو أس گاڈ یتھ تہ تہ ونان چھ مچھلی معمولی گاڈ یل أس ونو معمولی یہ جناب چھ ونان فلانی گاڈ اگر نہ تتھ چھلکہ تلو تہ کیٚنٛہہ چھ نہٕ کھیٚنس چھ نہٕ کیٚنٛہہ ہم چھ ونان نہ احتیاطن گژھیٚس اتھ منٛز چھ نہٕ جنگ جدل کرن کہینۍ چھ نہٕ یتھُے چھ آسان اختلافا کتھ منٛز پانہٕ ؤنۍ چھ آسان آ اگر نہٕ تۄہہِ بہٕ پسند چھُسو تیٚلہِ کیاہ چھو تُہۍ دعوت تھاوان مثلن وۄنۍ اگر نہٕ تُہۍ یِم ٹٲٹ چھو تیٚلہِ کیاہ چھو پتہٕ پتہٕ آسان گوٚو یوٚتانۍ نہٕ یِمن کیٚنٛہہ لور چھُ تُہۍ چھو تیٚلے پتہٕ پتہٕ تۄہہِ چھا فِکرِ تران یِتھے پٲٹھۍ بہٕ اگر نے کِہینۍ چھُس مےٚ کیازِ چھِ تُہۍ بار بار تنگ کران مےٚ انان یہِ اوٚنوُن تۄہہِ بِچارٕ بُزرگ پٲٹھی نتہٕ چھُنہٕ أمِس چھا سُہ صحت یہِ علی محمد زٕ ساسس منٛز اوس زٕ ساس اکوُہس منٛز چھُنہٕ تیُتھ علی محمد حظ دۄہ کھۄتہٕ دۄہ چھِ فرق گژھان مگر احترام چھُنہٕ ختم کرُن احترام چھُ دیُن تس پرٛٮ۪تھ أکِس یُس احترامس قٲبِل آسہِ آ تۄہہِ آسان یِمن سۭتۍ اختلاف تِمن آسان حالانکہِ بہٕ ونہٕ تۄہہِ بہٕ گوٚژھُس نہٕ یہِ ونُن کینٛہہ کیازِ تیٚلہِ مےٚ اوس واریاہ زیادٕ اختلاف یِمن علماہن سۭتۍ مگر سُہ اوس نہٕ یہِ اختلاف کینٛہہ بہٕ ونہٕ وۄنۍ یہِ تہِ چھُنہٕ کِہینۍ ہُہ تہِ چھُنہٕ کِہینۍ تِمن تھاوٕنۍ تِم ناو تھاوٕنۍ یِنہٕ مےٚ ووٚن گۄڈے کہِ رسول خۄداے سُنٛد گرٕ چھُنہٕ اِجازت دِوان گۄڈٕ پرو نٮ۪ماز پتہٕ کَنہِ کٲنٛسہِ عٲلمہِ دیٖنَس پتہٕ کَنہِ ووٚنوُس تی تیٚلہِ چھِنہٕ أسۍ حضرت مُسلم سٕنٛز بٲشی منٛز سارنٕے کران اگر تُہۍ یِم محافِظ چھُو پرٛٮ۪تھ کُنہِ چیٖز چھُو تُہۍ یِمے تۄہہِ بکار اکار بکار یِوان یِم چھِ سٲنۍ تاج اَسہِ پَزِ یِمن عزت احترام کرُن کیازِ ییٚلہِ اَسہِ یِمن عزت احترام کرُن اَسہِ کوٚر نہٕ یِمن عزت احترام کیٚنٛہہ اَسہِ کوٚر پَنٕنِس پانس عزت احترام ییٚلہِ اَسہِ پَنٕنِس پانس عزت احترام کوٚر یہِ کوٚر اَسہِ دیٖنہِ رسوٗلہِ خۄدا صلی اللہ علیہ وآلہ وسلمس عزت احترام اللہ تعالیٰ تھٲیِن یِمن سانٮ۪ن علماء دیٖنن
Allah Teala peynimin sahibi basayı selamet. Amin. Kim kişi yayın yetici, kim diye hanevadır uydumuçu, kim o tabliği kurmuşu, çahe Alkan'dan çürüdüm diye, Morvi Khan'dan, ya aynı vakayı kim ki, yuvar ney pelit lekit iman çı, mehnet çıkaran. İman sahibi ne kerin parvardigari alam izzet ağırı ata. Amin. Kadımız kadımız kerin izzet ağırı ata. Amin. Yem ki dini İslam asmaz, yatıt ki, hakikaten, ben bakar arız ki, kamil çün kahin, kahin çün kamil. Ya da vay ki mehnet kolosus maz diyeç kani. Tuhun dis kolosus maz diyeç kani, ihin dis kolosus maz diyeç kani. Hey ki ayş, yuçu başını takas ki hey ki ayş. Mager tuçu mehnet izzet, mehnet izzet şu, tuhun izzet. Allah Teala at izzet skeri rach, Allah Teala kariyeci yetti kamyab, katti kamyab. Salavata buyurun. Allahumma salli ala Muhammed. Amen.
روابا ويجب بانين يم اتين يبر نوندو سوري برو ايكلي بسم الله الرحمن الرحيم اللهم كن لوليك ومجرد الحسن صلواتك عليه وعلى في حافظ الصلاه وفي كل الصلاه ولي الله اللهم صل على محمد وآل محمد.
خداکے نو دین دنیا آباد آمین امام حسین علیہ الصلوۃ والسلام یہ خالق شبی نشش نما کی چھ دشتا مگر سے پانی پانی حال پار تو اس خدا یا قسم چھ امام حسین علیہ الصلوۃ اچھن تم نے گوا سگا پار اچھن تم پر اطاعت پر کر عبادت پر قسم چھ امام حسین علیہ الصلوۃ پروردگارا اس کر حقیقی عبادت کرنے کا توفیق عطا آمین سانن وان ہن کر گزرا مگر دو دارو بس مگر اتی ایک کار بس یہ ریت یہ ڈوڑ ریت یہ وضو تو ہے حضرت فاطمہ زہرا کیا ایام فاطمیہ ہے پتہ ہے اس دوہرا دوہرا تے شو ودا جناب زہرا سلام اللہ علیہ وسلم دے من مصائب ودون تے حضرت فاطمہ زہرا یاد کرے چھ بڑی بات تو چھ اکثر بیشتر ونا اردہ ولی چھ یہ چھ ونا روایت چھ سنی مبارک چھ مگر پان کریو خیال اردہ ولی چھ کت پڑ کر تے خدا رہی بتا تے کافی گرے تو چون میں زیادہ ون نہیں ضرورت کی کیا جی میں مچ آج دیت بات سی بات چھ علاقہ امام حسین سے وعدہ چھ علاقہ سو ہمیشہ مار سی پر پتھری سوئی پرگنے سوئی یہ چھ استاد یہ بسا پٹ میں علاقن من اڑ استاد یت مینس من بکت پوٹ کرو تو ارد آ بون تو یہ سانن دوکن سانن چھکن اگر محلام شو سو ذکر فاطمہ زہرا ساری وان تھکی تھلی کار تراوان دی بھار ترا کوتو امام بارس من یو تائیں یہ دی میلان چکی ہے تہند منگے کھا جائے کس ترائی روپ اس پانس کس ترائی روپ کس آس کس ترائی ان کے سپرہ تھا کھا دفان کی ہم کو سن بانو مگر ازاداران یہ سیدی شہدہ ود موازو واللہ اگر اس دو رات ودو حضرت زہرا سندین مصیبتن تیم پتی چکا دبیو کیا جی سوال کریو تو ہی بمنو جواب کیا جی آچو وجہ کات سمجھ جو اگر تو ہی ہوئی در چھو بس بتنا ہوئی میں انہوں تو ہی پر آگ زبان کچھ سے جاتو جو پہی دارک چھو جاتا بلکل ایک سمجھ اچھو یوت خدائن شعور دیتمت اگر ہمسایہ سے خبر کوتا اگر مثلا لڑائی جیسے میں بیمار چھ کان گسا اچھ خبری بات کر گسا کیا گسا اول چھڑا ون اگر پاد ریتھ اس گومت اس گسن سے یور پاد بوزو ایم چھو کان بیمار تکلیف چھو یشن تھود ہے کان وچت کیا کیو دلی تم چھو کامرس لوگوں تم ڈاکٹر حالت وجن ریتس وجن تھو دون ہفتن وجن تھو کی یہ تو منا تا بروز کیا زندگی کہیں کہ ولیو گا سو یہ وہ تھند گا سان ایم شور یاد رو دا میں کیا دل چھ کا سمجھ جو میں تو کا تھوانے بعد میں تو امید اگر تو یہ فکر کرو بس تا د گام اس من میں تو ایم برو کی گمان نہیں کی اگر کوئی سے ماج لوگمو تا ایسی دور چھ تران چھن اولادن نش فکر کیو دل چھ کیو رات گم نہیں دل دلیل رات سوچ شہر ہے موجز بیمار دلیل کیوں تک سوچ نیری فکر سوچ لوگ رات اس دن آرام کر مگر دوزدارو عزادارو اگر حاجل چھو خود مواز زو نا اگر حاجل تو میں چھو آج چھ امام بار بلی سوری آمد محبت سان شوق سان اچھا زاکر کن ورمت حضرت زہرا سدین دوہن من آج کسا وس پنہ پاشا بائی خبری کیا اس بوز تس آمت پہلو تہ پھٹران تس نر تہ پھٹرو ادادارو نہ چھ میں جواب دے جو تو گوڑے یل تو فکر تاری ودر باغ دیو تو بے کش تو بکر کروں کی ازادارو ازادارو منہ کم کی ہی منہ ازادارو
همساية هم سند باج توي ترابي كودلي رات الشيء من كي دلي كودلي ما شو بقول نهري سوى كارا نور طلان كارا وسراو دكتور سيمونا دكتور سي كيغو وشوا يشوا هذا دار مگر سلام تبي سماجي سلام تبي شغل ماجي سلام تبي بخل ماجي يمس بالوني وشكست يمس نرتي وشكست يجوز فرائي يتو يوتنا عزاد عروكي يتو يوتنا عزاد عروكي بوش كوس كو جوانا جي مسج ودنا باقا كا يجا حدا وير جواني يجا حدا وير جواني آل شو حق الله ورو سنی اکبر دی الله ور چتوی پاس کا وای دی بوچ کو جوانا دی کو در پاس کا دی سارا دی
قبرِ مگر عزادارو یہے قبر چھا سو یت سکون چھ یوان نا جناب زینب تہ آئے کس قبرِ پہ جناب زینب تہ آئے کس قبرِ پہ وطن غلام چون مال نو Thank you.
سيدي شهداء يلي تهون زي بادشاه آية يلي موكل يسا آية يلي تحريوي أتاو آية قوتوا توي ديو كارما كما بولونا بجيو دي كاش جوزي بابا مترو كيا كرا دور دارو يلي بزار كاش كيا وان بجاوا اگر تو پتھر بھی ہے بھائی بس اس کو بھی بھی کوئی تا کوئی تا کوئی تو
سيدي شهداء مانو بزرگوارو حضرت زهرا تھینو توي باسي سلام توي ودن والن کرن يو ودن قبول مے چون امام حسين صاحب اجازت ضرورت کہ توي ودو سٹھا يي گو ام پتہ نہ يي چھ کہ مگر يي اور باندھي مے وان رس رس وان پر بو مانی یوت توي بو توي بو جو توي رڈ جو نکی یلی آئی مکلت آئی صبر کر صبر کر صبر اے جگرا صبر کر صبر کر اے جگرا اے Thank you.
خدایا قسم چھ جناب زید واے ہو بیمار دار کوئی نہیں میں تائی دعا مانگوں مگر البتہ یہ کر عرض خدایا قسم چھ تائی تھکی ہوں دوست داغ جناب زید مصطفی پروردگار آج کل سایہ بیمار شفا یہ تو میں نہیں سمجھ یہ میں نہیں سمجھ زدن یہ تو علی بیمار قسم چھ جناب زید تمن تپچ دنم لیما آیا شان دعائی پروردگار سایہ سان بیمار کر شفا یہ کمار رچو کا در بلا یہ تی ایران سے عراق فلسطین نجف من پروردگار شام یہ تی علماء ربانی یون چھ یہ تی کیم پروردگار شکتیار یمن ہیکو حقیقت علماء ربانی یون ون پروردگار ان تو ساری با صحیح سلامت پروردگار ان سن جوان یم کر یت دین اسلام کے پرت نقش قدم اس پہ کرو کامیاب اللہ دارو باسی چھ کیفی آئی پھر بس صبر صبر آئی پھر اگر یہ مانی اکی مجد بونا آخ مجد مگر کیا بنا نی میرز آئی پھر ادا دارو یہ میرز سن روح کو پار پار سنائی بھی کئی نفس شاہ سن لیا وکرہ پار کاز کو سپوچ بھی لیا کار یہ پہی زیہن نیمان کی پار دی بھی چھن مگر یہ کریم تیتا کوئی پہ جنائی بھی زیہن پر کئی آئی بیت آلماس بے مدیر
تقول شاسم بروج كسر. ما